چھِ سانہِ کٔشیٖرِ ہٕنٛز بٔڑ بارٕ صنعت۔ اَمہِ صنعت پٮ۪ٹھ چھِ اَسہِ لگ بگ 8000 کرور رۄپیَن ہٕنٛز آمدنی حٲصِل سپدان پرٛٮ۪تھ ؤریہِ۔ مٲہِر چھِ وَنان کہِ اَتھ صنعت منٛز چھِ لگ بگ 20,000 کرور رۄپیَن ہٕنٛز آمدنی وسیٖلہٕ موٗجوٗد، یِم أسۍ بروے کار ہٮ۪کو أنِتھ تیٚلہِ، ییٚلہِ أسۍ وقتس پٮ۪ٹھ مٲہرانہٕ مشورٕ مُطٲبِق باغبٲنی کرو۔ چوٗنٛکہِ ییٚمہِ وقتہٕ أسۍ باغٕچ کتھ چھِ کران، أسۍ چھِ وٕچھان کہِ اولہِ سونتہٕ پٮ۪ٹھے چھِ سٲنۍ زٔمیٖندار وقتس پٮ۪ٹھ گُڈٲے کران، وقتس پٮ۪ٹھ کھاد ترٛاوان، وقتس پٮ۪ٹھ کٹٲے کران۔ مگر اکھ اہم چیٖز یُس زن امہِ باغ خٲطرٕ اہم چھُ، سُہ گوٚو سپرے شیڈول، یعنی کُس دوا کر چھُ اَسہِ چھکُن تہٕ کتھ مقدارس منٛز چھُ چھکُن۔ اس لیے چھُ اَسہِ ییٚمہِ کتھِ ہُنٛد خیال تھاوُن کہِ یُس زن یہِ سپرے شیڈول چھُ، اَمی مُطٲبِق، چوٗنٛکہِ محکمہ ہارٹیکلچر زرعی یونیورسٹی چھِ یہِ سپرے شیڈول واتناوان أمِس زٔمیٖندارس تانٮ۪تھ۔ ییٚمہِ وقتہٕ اَسہِ دوا پٲشی آسہِ کرٕنۍ، اَسہِ پزِ یہِ سپرے شیڈول وٕچھُن، پتہٕ وٕچھُن کہِ کتھ مقدارس منٛز کُس دوا چھُ چھکُن۔ أسۍ چھِ وٕچھان کہِ واریاہ باغ وٲلۍ، واریاہ زٔمیٖندار چھِ پانے گژھان دوا وٲلِس نِش، دوا اوٚنُکھ، پنُن مقدار چھِ پانے ترٛاوان، زٕ ترٛےٚ دوا چھِ رلاوان، نتیٖجہٕ چھُ نیران کہِ نۄقصان چھُ گژھان أمِس۔ بعض اوقات یُس زن ییٚمہِ مُدعا و مقصد خٲطرٕ أسۍ دوا چھکان چھِ باغس، سُہ مقصد چھُنہٕ نیران کینٛہہ۔ کوتاہ اہم چھُ یہِ سپرے شیڈول تہٕ کِتھ پٲٹھۍ پزِ اَسہِ اتھ پٮ۪ٹھ عمل کرٕنۍ، یِہے زاننہٕ خٲطرٕ چھُ اَسہِ اکھ عکس بند سیگمنٹ تیار کوٚرمُت۔ ؤلِو پروگرام کِس ابتداہس منٛز وٕچھو یِہوے سیگمنٹ۔ ہارٹیکلچر شعبہٕ چھُ جموں کشمیرُک ساروی کھۄتہٕ نفع بخش سیکٹر ماننہٕ یِوان، تِکیازِ امہِ پٮ۪ٹھ چھِ ییٚتہِ کٮ۪ن لُکن اربہٕ بدٮ۪ن رۄپین ہٕنٛز آمدنی حٲصِل سپدان۔ وٕچھنہٕ چھُ آمُت زِ یہِ شعبہٕ چھُ ؤری پتہٕ ؤریہِ وُچار لبان تہٕ پرٛٮ۪تھ ؤری چھِ لُکھ ساسہٕ بٔدۍ کنال زٔمیٖنی رۄقبہٕ باغن ہٕنٛدِس دٲیرس منٛز انان۔ ییٚتہِ اَکہِ طرفہٕ آز کل مٲہِرِ باغبٲنی تہٕ ساینس دان اسہِ جدیٖد قٕسمن ہُنٛد مٮ۪وٕ کُلۍ تہٕ باقٕے طور طریٖقہٕ آیتن چھِ تھاوان، تتہِ چھِ باغہٕ والٮ۪ن تہِ پننہِ آیہِ محنت مشقت کٔرِتھ ساینسی مشورو مُطٲبِق باغبٲنی کرٕنۍ۔ تیٚلہِ ہیٚکہِ یہِ امہِ صنعت ہٕنٛدۍ تمام تر وسیٖلہٕ بروے کار أنِتھ تہٕ پنٕنۍ آمدنی دۄگنہٕ کٔرِتھ۔ گۄڈٕ انوار چھےٚ باغہٕ وٲلِس اولہٕ سونتہٕ پٮ۪ٹھے دوا پٲشی کُن خاص توجہ دیُن۔ امہِ غرضہٕ چھُ محکمہٕ ہارٹیکلچر تہٕ سکاسٹن رٔلِتھ میٖلِتھ اکھ سپرے شیڈول تیار کوٚرمُت۔ اتھ شیڈولس منٛز چھُ تِلہٕ سپرے پٮ۪ٹھ ٲخرس تام سارنٕے دوہن ہُنٛد ذِکِر کٔرِتھ، یِمن ہُنٛد استعمال اسہِ وقتاً فوقتاً پننٮ۪ن باغن منٛز کرُن چھُ۔ اتھ منٛز چھُ یِمن دوہن ہُنٛد مقدار تہٕ باقٕے تفصیٖل تہِ درٕج۔ سپرے شیڈولس پٮ۪ٹھ عمل کرٕنۍ چھِ سٮ۪ٹھاے ضروٗری۔ مٮ۪وٕ چھُ معیٲری تہٕ پوٗٹھ بنان تہٕ امہِ علاوٕ چھُ باغبٲنی ہُنٛد خرچہٕ کم سپدان۔ اتھ دوران چھُنہٕ زٔمیٖندارس پٲنۍ پانے یعنی غٲر ضروٗری طور باغس کانٛہہ تہِ دوا چھکُن تہٕ نہ چھُ دوہن ہٕنٛدِس مقدارس منٛز کانٛہہ کٔمی پیشی کرٕنۍ۔ زٕ یا ترٛےٚ دوا اکھ أکِس سۭتۍ غلط آیہِ رلاونہٕ تہٕ پتہٕ باغس چھکنہٕ سۭتۍ تہِ ہیٚکہِ مٮ۪وٕ کُلِس نۄقصان وٲتِتھ۔ اکثر گژھِ دوا پٲشی صُبحس یا شام کِس وقتس منٛز کرنہٕ یِنۍ، تاکہِ یہِ روزِ زیادٕ پہن اثردار۔ دوا پٲشی کرنہٕ باپتھ گژھن جدیٖد قٕسمٕچہِ مشیٖنہِ بیترِ استعمال کرنہٕ، تاکہِ کم کھۄتہٕ کم وقتس منٛز یی زیادٕ کُلٮ۪ن دوا چھکنہٕ۔ دوا پٲشی کرن وٲلۍ گژھن پنُن جسم یعنی اتھٕ، بُتھ تہٕ کلہٕ ؤلِتھ تھاوٕنۍ، نتہٕ ہٮ۪کن بعض اوقات تِمن پٮ۪ٹھ تہِ منفی اثرات پٮ۪تھ۔ بہرحال، پرٛٮ۪تھ سطحس پٮ۪ٹھ سپرے شیڈولٕچ رہنمٲیی حٲصِل کرنہٕ سۭتۍ ہٮ۪کو أسۍ فٲیدس منٛز روٗزِتھ تہٕ أسۍ ہٮ۪کون یہِ صنعت معیار کٮ۪ن تھزرن تام واتنٲوِتھ۔ بہارپور گام کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر۔ سٲری ونان، درویش تقدیٖر بدلان تُہۍ۔ تِم ٲسۍ زٔمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان، یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ۔ مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن۔ کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ۔ زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ، تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زٔمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ۔ فوراً تمی ساتہٕ پننہِ زبٲنۍ منٛز کتھ کٔرِتھ۔ زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800 180 1551۔ ناظرین، تۄہہِ چھُ پتہ کہِ سون مُلک چھُ اکھ زرعی مُلک، ییٚتہِ زن اکثر و بیشتر آبٲدی وٕنکیٚنس گامن گُٹھن منٛز روزان چھِ تہٕ یِم لوٗکھ چھِ زٔمیٖندٲری تہٕ باقٕے شعبو پٮ۪ٹھٕ پنُن اوزکہٕ کماوان۔ ییٚمہِ وقتہٕ أسۍ پننہِ جموں کشمیٖرٕچ کتھ چھِ کران یا کشمیٖرٕچ کتھ چھِ کران، أسۍ چھِ وٕچھان کہِ ییٚتہِ تہِ چھِ آبٲدی ہُنٛد بوٚڑ بارٕ اکھ حصہٕ یُس زن زٔمیٖن زِراعتس سۭتۍ واٹھ تھاوان چھُ، وابستگی تھاوان چھُ، پتہٕ چھِ یِم پنُن اوزکہٕ کماوان۔ ییٚمہِ وقتہٕ أسۍ انتظامیہٕچ کتھ چھِ کران، مُختٔلِف محکمن ہٕنٛز کتھ چھِ کران، أسۍ چھِ وٕچھان کہِ یِم چھِ مُختٔلِف سکیٖمہٕ تہٕ پروگرام مُرتب کران پتہٕ وتہٕ پٮ۪ٹھٕ أکِس زٔمیٖندار سٕنٛزِ بہبوٗدی تہٕ پاپرجٲیی خٲطرٕ۔ تہٕ یِم سکیٖمہٕ لُکن تام واتناونہٕ خٲطرٕ چھِ وٕنکیٚنس کوٗشِش کرنہٕ یِوان۔ محکمہٕ زِراعت کہِ طرفہٕ چھُ وٕنکیٚنس اکھ کِسان پکھواڑٕ یعنی 15 واڑٕ یِوان مناونہٕ، یتھ تحت وٕنکیٚنس یہِ مُختٔلِف ڈسٹرکن منٛز یہِ محکمہٕ پنٕنۍ پنٕنۍ پروگرام چلاوان چھُ، تاکہِ أکِس زٔمیٖندارس گٔژھ وقتس پٮ۪ٹھ رہنمٲیی سپدٕنۍ تہٕ اکھ بیدٲری گٔژھ أمِس پٲدٕ گژھٕنۍ، یِم زن مُختٔلِف سکیٖمہٕ چلاوان چھُ محکمہٕ امہِ کہِ حوالہٕ۔ حال حالٕے اوس محکمہٕ زِراعتن پُلوٲمِس منٛز تہِ کِسان پکھواڑُک اکھ تقریٖب ٲس یِمو مُنعقد کٔرمٕژ۔ اتہِ ٲسۍ یِم زن سانہِ جموں کشمیٖرٕکۍ یِم زن آنریبل ایل جی چھِ، جی سی مُرموٗ صٲب، یِمو کوٚر اتہِ امہِ پروگرامُک افتتاح، یِمو ژوٚٹ اتھ رِبن۔ تہٕ اتھ پروگرامس منٛز کٔر کِسانو علاوٕ باقٕے یِم زن اہم شخصیات آسہٕ، مثلاً اتہِ ٲسۍ نویٖن کُمار چودھری جی، یِم زن Commissioner Secretary Agriculture Production Department چھِ۔ امہِ علاوٕ ٲسۍ اتہِ ڈائریکٹر ایگریکلچر کشمیٖر سید الطاف اعجاز اندرابی صٲب، ڈائریکٹر ہارٹیکلچر کشمیٖر اعجاز احمد بٹ صٲب ٲسۍ اتہِ، اتہِ ٲسۍ محمد قاسم گانی، یِم زن چیف ایگریکلچر آفیسر پُلوامہ چھِ۔ اتہِ ٲسۍ مُختٔلِف محکمو سٹال لگٲومٕتۍ، چاہے أسۍ وٕچھو یِم زن ہارٹیکلچر محکمہٕ اوس، اینیمل ہسبنڈری محکمہٕ اوس، فشریز محکمہٕ اوس، یا بذاتِ خود ایگریکلچر ڈپارٹمنٹ اوس، یِمو ٲسۍ مُختٔلِف سٹال اتہِ لگٲومٕتۍ، یِمن پٮ۪ٹھ عکٲسی ٲس گژھان، یِم زن نٔوۍ زٲژل بیٲلۍ اسہِ چھِ، چاہے سبزن ہٕنٛز کتھ کرو، چاہے أسۍ کتھ کرو مُختٔلِف میون ہٕنٛز، چاہے أسۍ ٹیکنالوجی ہٕنٛز کتھ کرو، مِشیٖنری ہٕنٛز کتھ کرو، یِمن مُتعلق ٲس اتہِ عکٲسی سپٕزمٕژ کہِ کِتھ پٲٹھۍ ہیٚکہِ اکھ زٔمیٖندار یِمن سکیٖمن ہُنٛد زیادٕ کھۄتہٕ زیادٕ فٲیدٕ تُلِتھ تہٕ کِتھ پٲٹھۍ ہیٚکہِ پنُن پٲداوار تہٕ پنُن یُس زن آمدنی چھِ، کِتھ پٲٹھۍ ہیٚکہِ یہِ بڑٲوِتھ۔ ناظرین، کمشنر سیکرٹری ایگریکلچر نویٖن کُمار چودھری تہِ ٲسۍ اتہِ موٗجوٗد، یِتھ پٲٹھۍ مےٚ گۄڈے عرض کوٚر، تہٕ امہِ پتہٕ کوٚر یِمو خطاب، یِم زن اتہِ کِسان موٗجوٗد ٲسۍ یا یِم زن اتہِ افسر ٲسۍ، یِمو کٔر یِمن تلقیٖن، یِمن افسرن، کہِ یِم گٔژھِن مزیٖد گٔژھِن یِم برونٛٹھ کُنتھ أکِس زٔمیٖندارس نِش تہٕ یِم زن مُختٔلِف سکیٖم چھِ، یِمن ہٕنٛدۍ فٲیدٕ واتنٲوِن یِمن تانٮ۪تھ، یِمن زٔمیٖندارن تانٮ۪تھ۔ مزیٖد کیٛاہ ووٚن یِمو پننِس خطابس منٛز، ؤلِو بوزو۔ میرے کسان بھائیوں، آپ سب کو میرا سلام۔ آپ پلوامہ کے باشندے ہیں، یہاں پہ سارے اکٹھے ہوئے، اور پلوامہ چاہے وہ ایگریکلچر ہو، ہارٹیکلچر ہو، یا ملک پروڈکشن ہو، یا کوئی بھی رورل اکانومی کی جب بھی بات چلے، پلوامہ کشمیر ویلی کی شان ہے۔ اور اس شان کو بنانے والے آپ لوگ ہیں، کوئی اور نہیں ہے، کوئی باہر کا باشندہ نہیں ہے، کوئی ہمارا آفیسر نہیں ہے، وہ آپ لوگ خود ہیں۔ کئی بار میں کہتا ہوں کہ کسان کو اگر سرکار کچھ آزادیاں دے دے تو کسان ہمارا اپنے آپ، جو پرائم منسٹر صاحب کہتے ہیں double the income of farmers, وہ اپنے آپ کر لے گا، اگر ہم کچھ بندشوں سے اس کو مکت کر دیں۔ یہ جو میلہ چل رہا ہے ابھی کسان پکھواڑا، یہ اپنے آپ میں جموں کشمیر اکلوتا اسٹیٹ ہے پورے ملک میں جہاں میں نے لانچ کرایا ہے اس کو۔ ہمارے محکمے کے لوگ گاؤں گاؤں پہنچ رہے ہیں، ہر جگہ کیمپ لگا رہے ہیں۔ 12 سال پہلے کسان کریڈٹ کارڈ شروع ہوا اور اس اسٹیٹ میں کوئی 10.5 لاکھ ایسٹیمیٹڈ کسان ہیں، اور بڑی کوشش کے باوجود 7 لاکھ تک ہی ہم پہنچے تھے، 7 لاکھ کسانوں تک ہی کریڈٹ کارڈ پہنچا تھا۔ ہم نے ٹارگٹ رکھا ہے نتھنگ ڈوئنگ، 21 جولائی تک 100% ہمیں کرنا ہی کرنا ہے۔ ہر کسان کو کسان کریڈٹ کارڈ ملنا چاہیے۔ آپ لوگ جو یہاں ہیں، اپنے گاؤں میں جو لوگ نہیں جانتے ہیں، کم پڑھے لکھے لوگ ہیں، ان کو بھی سمجھائیے کہ ترنت اپنا بنوائے۔ فائدہ کیا ہے کہ آپ کو 1,60,000 تک کا لون بنا کسی کولیٹرل کے ہوگا۔ آپ کو کوئی بھی چیز گروی، زمین کا کاغذ یا مکان کا کاغذ، آپ کو کوئی بھی چیز مارٹگیج نہیں کرنا پڑے گا۔ 1,60,000 کے اوپر کولیٹرل چاہیے، اور اگر آپ ٹائملی پیمنٹ کرتے ہیں بینک کو تو ٹوٹل آپ کا انٹرسٹ جو ہے سو 4% لگتا ہے۔ تو پھر کس لیے کسی سے ادھار لینا 10% پہ، 12% پہ؟ آپ کسان کارڈ بنوائیے اور کسان کارڈ کا اپنا پورے حق کے ساتھ استعمال کریے۔ وہ آپ کا حق ہے، کسی کا مہربانی نہیں ہے۔ اگر بینک آپ کو منع کرتا ہے کسی وجوہات سے، پلیز کانٹیکٹ ہمارے کسی بھی ڈسٹرکٹ آفیسر سے کانٹیکٹ کریے، ریگارڈلیس کہ وہ چاہے چیف ایگریکلچر والے مل جائیں، ہارٹیکلچر والے مل جائیں، فشریز والے مل جائیں، وہ ضرور کریں گے۔ दूसरी चीज जो मैंने आपके लिए सहूलियात कर दी है कि जो एक बंदिश थी किसान पे, उसको अपना प्रोड्यूस जो नोटिफाइड मार्केट्स है, मंडी है, उसी में लाके बेचना पड़ेगा। हमने उससे आपको आजाद कर दिया। हमने पारिमपुरा मंडी को पहला इलेक्ट्रॉनिक प्लेटफॉर्म दिया है कि किसान लॉगिन करेगा तो आपको बताना है कि अपना डिटेल, मेरे पास इतनी क्वांटिटी इस चीज की है। आपको पूरे मुल्क से लोग कांटेक्ट करेंगे, आपको प्राइस ऑफर करेंगे कि मैं ये प्राइस ऑफर करता हूँ, मैं इतना प्राइस ऑफर करता हूँ, ये इतना प्राइस ऑफर करते हैं। आपको जहाँ से सबसे ज़्यादा प्राइस मिले, आप उनको सप्लाई भेज दीजिए। तो आपके पास अब इलेक्ट्रॉनिक प्लेटफॉर्म भी है, आपको पूरी आज़ादी है कि मंडी में ना जाके कहीं भी अपना सामान आप बेचें। इवन आप अपनी प्राइवेट मंडी भी लगा सकते हैं। अगर कोई एंटरप्रेन्योर लगाना चाहता है कि मैं अपनी प्राइवेट मंडी बनाऊंगा, वो भी कर सकता है। मेरी पूरी कोशिश रहेगी कि मेरे सारे स्कीम सिंपल हों, पीपल फ्रेंडली हों। मुख्तलिफ डिपार्टमेंट आपको ढेर सारी चीज़ों में सब्सिडी देते थे, ट्रैक्टर के लिए, इस इक्विपमेंट के लिए, उस इक्विपमेंट के लिए, ये तो उसमें एक शिकायत मिलती थी, इन्होंने बंदिश कर दी कि एग्रो के थ्रू एक पर्टिकुलर डीलर से खरीदना पड़ेगा, तभी आपको सब्सिडी मिलेगी। हमने उससे आपको मुक्त कर दिया है। आपकी मर्जी, जिस डीलर से खरीदो, जिस मार्के का सामान खरीदो, जहाँ पे आप मुतमईन हो, कोई बंदिश नहीं है। हमारा किसी भी स्कीम में हमने क्लियर कर दिया है, फार्मर अपनी राजी खुशी से सामान खरीदेगा, आप सिर्फ सब्सिडी देंगे। ناظریٖن، تۄہہِ چھُ پتہ کہِ ییٚمہِ وقتہٕ محکمہٕ زِراعت چھُ کوٗشِش کران کہِ أکِس زٔمیٖندارس گٔژھ وقتس پٮ۪ٹھ رہنُمٲیی تہٕ رہبری سپدٕنۍ، تہٕ یُس زن یہِ کِسان پکھواڑا پُلوٲمِس منٛز مُنعقد کرنہٕ اوس آمُت، اَمیُک مُدعا و مقصد کیٛاہ ٲسۍ مزیٖد تہٕ کِتھ پٲٹھۍ ہٮ۪کن اَتِکۍ یِم زن پُلوامِکۍ زٔمیٖندار چھِ، بالخصوٗص یِم کِتھ پٲٹھۍ ہٮ۪کن اَمیُک فٲیدٕ تُلِتھ، یِم زن یِم کیمپ چھِ یِم مُنعقد کران یا یِم زن سکیٖم یِم چلاوان چھِ محکمہٕ زِراعت، کِتھ پٲٹھۍ ہٮ۪کن یِم اَمہِ نِش فٲیدٕ تُلِتھ تہٕ کِتھ پٲٹھۍ ہٮ۪کن یِم پننہِ آمدنی منٛز اضافہٕ کٔرِتھ، کِتھ پٲٹھۍ ہٮ۪کن یِم پنُن یُس زن یہِ فصلہِ پٲداوار چھِ، یہِ کِتھ پٲٹھۍ ہٮ۪کن یِم بڑٲوِتھ، اتھ مُتعلق چھِ مزیٖد زانکٲری دِوان محمد قاسم گانی صٲب، یِم زن چیف ایگریکلچر آفیسر پُلوامہ چھِ۔ ؤلِو وٕچھو یِم کیٛاہ چھِ وَنان۔ تہٕ یِم KCC card یُس اَسہِ ٹارگیٹ چھُ یَتھ ڈسٹرکٹس منٛز، تقریٖباً 60,300 چھِ اَسہِ ٹوٹل اَسہِ فارم فیملیز ییٚتہِ حظ، تہٕ ٹارگیٹ چھِ 100% گرٕ گرٕ پھیٖرِتھ 100% زٔمیٖندار بٲے اَتھ KCC کِس ایمبِٹس منٛز اَنٕنۍ، ییٚمہِ منٛز اَسہِ آلریڈی یَتھ أزیُک تام اَسہِ محنت کٔر حظ، اَسہِ تقریٖباً 51,000 فارمر آلریڈی KCC کِس اَتھ دٲیرَس منٛز أنۍمٕتۍ۔ 9,000 چھِ یِم اَسہِ پینڈنگ حظ، یُس اَسہِ ٹارگیٹ چھِ یَتھ کِسان پکھواڑس منٛز کَرُن حظ، تہٕ 100% سیچُریشن چھِ سون ٹارگیٹ، یُس أسۍ اِنشاءاللہ پکھواڑٕ تکمیٖلس واتنس برونٛہہ برونٛہہ اِنشاءاللہ انجام دِمو۔ تہٕ PM کِسانس منٛز یِم تہِ مُستحق زٔمیٖندار بٲے چھِ، یِمن 6,000 رۄپیہِ أکِس ؤرِیَس منٛز ترٛٮ۪ن قٕسطن منٛز میلان چھِ، 2,000 کٔرِتھ، اَتھ منٛز تِم اینلِسٹ کَرٕنۍ حظ۔ تہٕ اَتھ موقعس پٮ۪ٹھ دیُت ڈائریکٹر صٲبن، پرنسپل سیکرٹری صٲبن، آنریبل لیفٹیننٹ گورنر سٕنٛدِ زانکٲری خٲطرٕ تِمن ڈِٹیلٕڈ اِنٹریکشن کٔرِتھ، یِمن سارنٕے چیٖزن مُتعلق کیٛاہ حظ یہِ تعارُف، یِم تہِ یِم سکیٖم چھِ، اَتھ منٛز کیٛاہ بینِفِٹ چھِ فارمرس، تہٕ فارمرن آو یِہوٚے تٲکیٖد کرنہٕ، یِم ییٚتہِ فارمر تہِ ٲسۍ جمع ٲسۍ کٔرمٕتۍ اَتھ موقعس پٮ۪ٹھ، کہِ تِم یِن برونٛہہ کُن تہٕ یِمن سارنٕے پروگرامن ہُنٛد استفادٕ تُلِن۔ یِم اَسہِ محکمہٕ طرفہٕ یِم ڈِفرنٹ یِم انفارمیشن زٔمیٖندار باین واتناونٕچ کوٗشِش کران چھِ، تَتھ ٲس اَسہِ اَکھ کِتٲبی شکل دِژمٕژ، سُہ لۄکُٹ مۄکُٹ کِتاب چھِ تہِ آو اَتھ موقعس پٮ۪ٹھ ریلیز کرنہٕ، یُس آنریبل لیفٹیننٹ گورنر سٕنٛدیو اَتھو سۭتۍ اَسہِ ریلیز کوٚر حظ۔ پرنسپل سیکرٹری صٲبن تہِ کٔر ڈِٹیلٕڈ اِنٹریکشن۔ أتھۍ موقعس پٮ۪ٹھ آو أکِس، یُس اَسہِ بینِفِشری چھُ، تَس آے اَمہِ ٹریکٹرٕچ کُنٛز تہِ آنریبل لیفٹیننٹ گورنر سٕنٛدِ اَتھٕ سۭتۍ دِنہٕ۔ تِم پھیٖرۍ یِمن سارنٕے سٹالن حظ، پرٛٮ۪تھ کانٛہہ سٹال کوٚر تِمو دِلچسپی سان تَمیُک معاینہٕ حظ۔ تہٕ اَتھ سلسلس منٛز یِم تہِ اَسہِ سٹالن پٮ۪ٹھ یہِ حاضریٖن ٲسۍ، چاہے زٔمیٖندار بٲے ٲسۍ یا سٹال انچارج ٲسۍ، تِمن سۭتۍ کٔر تِمو اِنٹریکشن تہٕ مُختٔلِف محکمہٕ کٮ۪ن مُختٔلِف زٔمیٖندار باین رِلیٹڈ یِم تہِ سکیٖمز آسہِ، تَتھ مُتعلِق کٔر تِمن نِش تِمن سۭتۍ جانکٲری حٲصِل۔ تہٕ اُمید چھِ یی کہِ ییٚمہِ یُس یہِ کِسان میلہ ییٚتہِ نَس اَسہِ انعقاد کوٚر حظ، اَمیُک فٲیدٕ نیرِ جان زٔمیٖندار باین، یُس تہِ زٔمیٖن یہِ حظ یہِ جانکٲری ٲس، سُہ کٔر اَسہِ کوٗشِش تِمن تام واتناونہٕ۔ پروگرامُک اصلی مُدعا و مقصد اوس 100% KCC saturation, تہٕ اَتھ سلسلس منٛز کرنٲے اَسہِ پرنسپل سیکرٹری صٲبنہِ اَتھٕ حظ پانٛژن فارمرن درمیان KCC card, چاہے تِم فِشریٖزٕکۍ ٲسۍ، ایگریکلچر رِلیٹڈ ٲسۍ یا اینیمل ہسبنڈری، یِمن 1.5 لچھ رۄپیہِ فاینانس آمُت چھُ سینکشن کرنہٕ، تاکہِ یہِ یُس یہِ KCC یَس منٛز لِمِٹ چھِ، یہِ روزِ تِمن وقتاً فوقتاً مہیا، تہٕ تِم ہٮ۪کن تِم اَمہِ کریڈٹُک فٲیدٕ کُنہِ تہِ وقتہٕ حٲصِل کٔرِتھ حظ۔ अरे हरकू वाह, बीज, कीटनाशक और आज खाद भी। अरे इतना खर्चा कहाँ से? अरे खर्च की चिंता किसे है, मेरे पास है ये किसान क्रेडिट कार्ड। कार्ड? अरे, बैंकों द्वारा जारी इस कार्ड से किसान उसकी सीमा तक की रकम कभी भी बैंक से निकलवा सकता है और खेती-बाड़ी की सामग्री कभी भी खरीद सकता है। तो हरकू भैया, एक कार्ड मेरे लिए भी। किसान क्रेडिट कार्ड के लिए नजदीकी बैंक से संपर्क करें और पाएं ढेर सारे लाभ। ناظرین، تۄہہِ چھُ پتہ کہِ یُس زن یہِ کِسان پکھواڑا چھُ وٕنکیٚنس چلان، یہِ چھُ سٲرسٕے، یُس زن ییٚتیُک جموں کشمیٖر چھُ، اتہِ کٮ۪ن مُختٔلِف ضلعن منٛز چھُ وٕنکیٚنس یہِ چلاونہٕ یِوان۔ مُدعا مقصد چھُ یہِ کہِ یِم تہِ یِم سکیٖمہٕ چلاوان چھِ، چاہے أسۍ وٕچھان چھِ کِسان کرٛیڈِٹ کارڈ چھُ، چاہے سویِل ہیٚلتھ کارڈ چھُ، یا بیالٮ۪ن مُتعلق سکیٖم چھِ، مِشیٖنری مُتعلق سکیٖم چھِ، مشروٗمس مُتعلق سکیٖم چھِ، یِم گژھِ أکِس زٔمیٖندارس تام وقتس پٮ۪ٹھ واتنہِ تہٕ سُہ گوٚژھ یِمن پٮ۪ٹھ عمل کرُن۔ أسۍ چھِ گُزٲرِش کران کہِ یِمن سکیٖمن ہُنٛد تُلِو فٲیدٕ، تیٚلہِ ہیٚکہِ تُہنٛزِ آمدنی منٛز ہُرٮ۪ر گٔژھِتھ تہٕ تُہنٛدِس پٲداوارس منٛز تہِ گژھِ ہُرٮ۪ر۔ بہرحال، پروگرام چھُ اَسہِ برونٛٹھ کُن پکناوُن۔ أسۍ چھِ وٕچھان کہِ أسۍ چھِ وٕنکیٚنس بٔڑِس رۄقبس پٮ۪ٹھ ییٚتہِ سبزین ہٕنٛز کاشت تہِ کران۔ خاص کر اگر أسۍ وٕچھو، ہایبرڈ یِم زن أسۍ سبزی چھِ، یِم چھِ أسۍ بارٕ مقدارس منٛز ییٚتہِ وۄپداوان۔ وٕنکیٚنس چھِ سانٮ۪ن کھہن منٛز یِم سبزی موٗجوٗد، کِتھ پٲٹھۍ ہٮ۪کو أسۍ یِمن سبزی ہُنٛد بھرپوٗر پٲداوار حٲصِل کٔرِتھ، کِتھ پٲٹھۍ ہٮ۪کو أسۍ یِم بٮ۪ماریو نِش یِم سبزی بچٲوِتھ؟ اتھ مُتعلق چھِ مزیٖد زانکٲری دِوان مُدثر احمد بٹ صٲب، یِم زن جوٗنیر ایگریکلچر ایکسٹینشن آفیسر چھِ لال منڈی منٛز۔ یِمن سۭتۍ چھِ کتھ کران غلام حسن راتھر۔ ؤلِو وٕچھو یِم کیٛاہ خیال باوتھ چھِ پانہٕ ؤنۍ کران۔ افٲدیت تہٕ اہمیت سبزی ہٕنٛز کۭژاہ چھِ سانہِ خٲطرٕ، بیٚیہِ خاص کر یُس زَن سون کشمیٖر چھُ، کٔشیٖر چھِ، تہٕ یَتھ منٛز کۭژاہ چھِ تیُتھ حِساب کہِ أسۍ ہٮ۪کو زیادٕ سے زیادٕ سبزی وۄپدٲوِتھ۔ السلام علیکم۔ چوٗنٛکہِ سٲنۍ یۄس UT چھِ J&K، یہِ چھِ ایگریکلچر بیسڈ، اَمِچ اِکانمی چھِ ایگریکلچر بیسڈ۔ چوٗنٛکہِ اَتھ ایگریکلچر بیسڈ اِکانمی منٛز چھِ سبزی اکھ واریاہ اہم رول ادا کران۔ صحیح۔ نہ صرف سانہِ اِکانمی منٛز، بلکہِ یۄس سٲنۍ نیوٗٹرِشن چھِ، نیوٗٹرِٹِو لایف چھِ، اَتھ منٛز تہِ چھِ سبزی واریاہ اکھ اہم رول ادا کران۔ چوٗنٛکہِ سبزین منٛز چھِ آسان تِم تِم نیوٗٹرنٹس، وایٹامِنز چھِ آسان، مِنرَلٕز چھِ آسان، اور ساروی کھۄتہٕ اِمپاٹنٹلی چھِ آسان یِمن منٛز اینٹی آکسِڈنٹس۔ چوٗنٛکہِ سانہِ باڈی منٛز چھِ واریاہ رِیَکشَنٕز گژھان اور اَتہِ چھِ تِم چیٖز جَنریٹ گژھان، یِم چیٖز سانہِ باڈی ہٮ۪کَن نۄقصان واتنٲیِتھ۔ اور یِمن سبزین منٛز چھِ تِم چیٖز آسان، یِم یِم فری ریڈِکلز باڈی منٛز جَنریٹ چھِ گژھان، صحیح۔ یِم چھِ یِمن ختم کران۔ اَمہِ سۭتۍ چھُنہٕ سانہِ باڈی یِم نۄقصان وۄقصان واتان۔ اور باقٕے چھِ اَمِچ نیوٗٹرِٹِو اہمیت، اَتھ منٛز چھِ وایٹامِنز چھِ آسان، مِنرَلٕز چھِ آسان، یِم باقٕے نیوٗٹرِیَنٹٕس چھِ آسان۔ اور یہِ چھُ واریاہ اہم رول ادا کران۔ چوٗنٛکہِ وٕنکیٚنَس چھِ کٔشیٖرِ منٛز چلان خریٖف سیٖزن، صحیح۔ اور خریٖف سیٖزن چھِ گژھان سٹارٹ اپریل پٮ۪ٹھ، یہِ چھِ گژھان اکٹوبرس تانٮ۪تھ۔ اور اپریلس منٛز چھِ اَتھ گژھان سووِنٛگ، یعنی کہِ بیول چھُ لگان زٔمیٖنَس منٛز۔ اور یُتھُے بیول چھُ لگان، تَمہِ پَتہٕ چھِ گژھان سیٖڈلِنٛگ، یعنی کہِ تھل چھِ گژھان جَنریٹ۔ نِہٲلۍ۔ نِہٲلۍ گژھان تیار۔ آ، نِہٲلۍ چھِ گژھان تیار۔ اور یہِ نِہٲلۍ چھِ پَتہٕ یِوان ٹرٛانسپلانٹ کرنہٕ زٔمیٖنَس منٛز۔ اور یِہوٚے چھِ، یہِ چھِ پَکان برابر اکٹوبرَس تام اَمیُک یہِ سایکل، لایف سایکل۔ چوٗنٛکہِ خریٖف سیٖزنَس منٛز چھِ ساروی کھۄتہٕ زیادٕ ضروٗری آسان اَسہِ یِم سولنیشَس کرٛاپٕس، مثال ٹماٹر چھِ آسان، وانٛگن چھِ، ٹماٹر چھِ، اَلہٕ چھِ، بیٚیہِ حظ کیوٗکربِٹس چھِ آسان، لٲر چھِ۔ لٲر چھِ آسان، یِم چھِ آسان، اَلہٕ چھِ آسان۔ صحیح۔ اور یِمو وَرٲے تہِ چھِ باقٕے یِم فرٛٮ۪نٛچ بیٖن، یعنی کہِ رازما چھِ اَسہِ وۄپداوان، یا باقٕے کینٛہہ ایٚگزاٹِک ویجِٹیبلٕز چھِ أسۍ۔ ترٛوپٔۍ چھِ رازما چھِنہٕ حظ وَنان؟ آ، بیٖنٕز، بِلکُل، بیٖنٕز۔ بِلکُل، آ۔ اَمہِ وَرٲے تہِ چھِ أسۍ باقٕے یِم ایٚگزاٹِک ویجِٹیبلٕز چھِ آسان، لیٹیوٗس چھِ آسان، برٛوکولی چھِ آسان، یا باقٕے ریڈ کیبیج چھِ آسان، یِم زَن ریٖسٮ۪نٛٹلی سانہِ سلاد کھٮ۪وان چھِ حظ، بِلکُل، بِلکُل۔ یِم ہٮ۪کو أسۍ ایز سیلڈ پٔرپز تہِ یوٗز کٔرِتھ، یا ہٮ۪کو أسۍ کُک کٔرِتھ، یِتھ پٲٹھۍ باقٕے سبزی چھِ کُک کران، رَنان، یِتھَے پٲٹھۍ ہٮ۪کوکھ أسۍ یِم تہِ کٔرِتھ، یِم ایٚگزاٹِک ویجِٹیبلٕز۔ زٕ چیٖز چھِ۔ اَکھ گوٚو بیول، ییٚلہِ بیول صحیح آسہِ، رٲچھ راوَٹھ صحیح آسہِ، تیٚلہِ نیرِ صحیح پٲداوار۔ مگر اَمہِ پَتہٕ تہِ چھِ اَتھ حظ اَتھ سبزی مُختٔلِف قٕسمٕچ بٮ۪مارِ لَگان۔ تِم بٮ۪مارِ کیٛازِ چھِ لَگان، تِم کَتہِ چھِ یِوان تہٕ رٲچھ راوَٹھ یعنی رُکاوَٹھ کِتھ پٲٹھۍ کَرو؟ چوٗنٛکہِ یِم تہِ کُنہِ یَتھ، چاہے سبزیَن منٛز آسہِ یا بیٚیہِ کانٛہہ کرٛاپ آسہِ، اَتھ منٛز یِم تہِ بٮ۪مارِ چھِ لَگان، یِم یا تہِ چھِ آسان یہِ بٮ۪مٲرۍ زٔمیٖنَس منٛز، یا تہِ چھِ آسان یہِ بیٲلِس منٛز۔ چوٗنٛکہِ أسۍ چھِ کَران ڈیٖل أتھۍ سۭتۍ کہِ سیٖڈ، سون سیٚکشَن چھِ سیٖڈ پیتھالجی۔ صحیح۔ أسۍ چھِ زیادٕ پَہنَس ڈیٖل کَران أتھۍ بیٲلِس منٛز کٕم بٮ۪مارِ چھِ آسان، اور کٕم بٮ۪مارِ ہٮ۪کَن لٔگِتھ، اور یِم کِتھ پٲٹھۍ ہٮ۪کوکھ أسۍ ٹرٛیٖٹ کٔرِتھ، تاکہِ سون یُس فصل چھُ، یہِ بَنہِ، روزِ ہیٚلدی۔ چوٗنٛکہِ ٹماٹرَن منٛز چھِ لَگان بٮ۪مارِ، ٹماٹرن منٛز چھِ لگان، اتھ منٛز چھِ کینٛہہ بٮ۪مارِ لگان، تتھ چھِ ونان بک آے راٹ چھِ لگان۔ ٹھیٖک۔ یا وانٛگنن منٛز چھِ لگان تِم، تتھ چھِ ونان فوماپسِس بلایٹ یا فروٹ راٹ۔ یا چوٗنٛکہِ رے بٮ۪مٲرۍ چھِ ہر کُنہِ لگ بگ سبزی منٛز، اکثر زٔمیٖندار ونان، اسہِ ہسا لٔج یہِ رے بٮ۪مٲرۍ، یعنی کہِ تتھ چھِ ونان یتھ ٹٔرمِنالجی منٛز بلایٹ۔ امیُک کیٛاہ وجہ چھُ آسان؟ چوٗنٛکہِ یہِ بیسِکلی امیُک وجہ چھُ آسان، چوٗنٛکہِ امیُک بیول یُس چھُ آسان، یہِ چھُ آسان صحیح کینٛہہ حظ۔ یہِ چھُ آسان بٮ۪مارِ دار۔ امیُک اصلی وجہ چھُ یِہوٚے، یُس یہِ بیول چھُ آسان، یِہوٚے چھُ آسان بٮ۪مارِ دار۔ چوٗنٛکہِ اگر بیول اوس بٮ۪مارِ دار، نتیٖجہٕ درٛاو ییٚلہِ فصل کھوٚت، یہِ تہِ چھُ آسان بٮ۪مارِ دارٕے، اتھ تہِ چھِ آسان پتہٕ بٮ۪مٲرۍ۔ امیُک روک تھام کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ؟ گۄڈٕنیتھٕے چھِ اَسہِ آیڈٮ۪نٹِفاے کَرُن یہِ بیول، یہِ گژھِ آسُن ہیٚلدی، صحت مند گژھِ یہِ آسُن۔ یہِ کِتھ پٲٹھۍ چھُ اَسہِ وٕچھُن؟ یہِ چھُ اَسہِ امیُک، یہِ گژھِ کُنہِ سرٹِفایڈ ایجنسی پٮ۪ٹھ اَسہِ بیول ہیوٚن، تاکہِ یہِ آسہِ ہیٚلدی، اَتھ منٛز آسہِ نہٕ بٮ۪مٲرۍ وٮ۪مٲرۍ کِہیٖنۍ۔ یا تہِ ہٮ۪کو أسۍ ڈایریکٹلی، ہیٚکہِ اکھ زٔمیٖندار أنِتھ سیٖڈ پیتھالجی منٛز، یور لال منڈی منٛز، اَتہِ دِمو أسۍ أمِس یہِ ٹیسٹ کٔرِتھ، تاکہِ یہِ ہسا یُس أمِس بیول آسہِ، یہِ ہسا آسہِ ہیٚلدی، ڈِزیٖز فری آسہِ۔ اہن حظ، آ۔ عرض چھُم یہِ، وٕچھ حظ، تۄہہِ فرموو کہِ زٔمیٖنَس منٛز حظ چھِ یِم بٮ۪مارِ روزان حظ، بٮ۪مارِ روزان حظ۔ ییٚمہِ ساتہٕ أسۍ زٔمیٖن تیار کَرو اَمہِ سبزی خٲطرٕ، زٔمیٖن تیار کَرو، تَمہِ ساتہٕ کیٛاہ چھُ کَرُن؟ اگر أسۍ تَتہِ پٮ۪ٹھَے شروٗع کَرو، تَمہِ پَتہٕ گٔے أسۍ برونٛہہ کُن۔ وٕنکیٚنَس چھُ پرٛٮ۪تھ طرفہٕ سبزارٕے سبزار، دِل چھُ گژھان خۄش۔ تہٕ مےٚ ؤنۍ تو حظ تَمہِ ساتہٕ۔ بِلکُل، یِم زٔمیٖنَس منٛز یِم بٮ۪مارِ چھِ، یِمَن چھِ وَنان سویِل بارن ڈِزیٖز۔ یِم زٔمیٖنَس منٛز چھِ روزان، اَتھ کیٛاہ چھُ کَرُن کہِ یُتھُے اَسہِ کانٛہہ فصل لگاونہٕ برونٛہہ چھِ کَرٕنۍ کٲم، اَتھ چھِ کَرٕنۍ کٲم، فصل لگاونہٕ برونٛہہ چھِ اَتھ لگاوُن، یا تہِ کَرو أسۍ کٲم، اَتھ چھِ کیٚمِکَل لگاوُن سُہ فارمَلڈِہایڈ۔ ٹھیٖک۔ فارمَلڈِہایڈ لگوو، ییٚلہِ أسۍ تھوڑا یہِ کوٚر، زٔمیٖن کھوٚن، تیار کوٚر کھوٚن، اَتھ پٮ۪ٹھ کَوَر کَرُن پَتہٕ پالتھیٖن سۭتۍ۔ ٹھیٖک۔ یہِ چھِ کینٛژھن دۄہَن تھاوُن یِتھَے پٲٹھۍ، دۄن ترٛٮ۪ن دۄہَن۔ دَمَس، ہاں؟ آ، دَمَس، تاکہِ یِم اَتھ فیوٗمٕز، اَمہِ فارمَلڈِہایڈٕکۍ فیوٗمٕز نیرَن، ٹھیٖک۔ یِم اَتھ منٛز یِم تہِ لاوٕ بٮ۪مارِ آسَن یا جراثیٖم باقٕے آسَن، یِم گژھن کِل، یِم گژھن ختم۔ یہِ چھُ اَکھ طریٖقہٕ۔ یا بیٛاکھ طریٖقہٕ چھِ، تَتھ چھِ وَنان کرٛاپ روٹیشَن۔ کرٛاپ روٹیشَن گوٚو، کیونکہِ أسۍ لَگاوو اگر کُنہِ ٹماٹر ییٚتٮ۪تھ حظ، ٹماٹر، بیٚیہِ ؤریہِ لَگاوو بیٚیہِ بِلکُل۔ اگر اَسہِ یَتھ فیٖلڈَس منٛز چھِ وٕنکیٚنَس لَگومُت ٹماٹر، صحیح۔ اَتٮ۪تھ لَگاوو نہٕ أسۍ، کوٗشِش کَرو أسۍ کہِ اَتٮ۪تھ لَگاوو نہٕ برونٛٹھ حظ نٔیِس ؤریَس منٛز ٹماٹر، صحیح۔ کیٛازِکہِ اَتھ میٚژِ منٛز چھِ روزان کینٛہہ لاوٕ یا بیکٹیٖریا چھِ روزان، تِم اگر أسۍ نٔیِس ؤریَس منٛز تہِ لَگاوو یِہوٚے کرٛاپ، تِم ہٮ۪کَن برونٛٹھَس تہِ اَتھ منٛز اَٹیک کٔرِتھ۔ اس لیے کٔرِ اگر أسۍ کرٛاپ روٹیشَن کَرو اٮ۪ڈاپٹ، کرٛاپ روٹیشنہٕ سۭتۍ گژھِ کٲم اَسہِ، یِم پیتھوجَن چھِ، یِم ہٮ۪کَن نہٕ، یِمَن میلہِ نہٕ پَنُن سُہ ہوسٹ کِہیٖنۍ، یعنی کہِ اَتھ یُس ٹماٹر اوس، سُہ مسکن میلٮ۪کھ نہٕ، سۄ جاے میلٮ۪کھ نہٕ کِہیٖنۍ، میلٮ۪کھ نہٕ کِہیٖنۍ، اس لیے کٔرِتھ یِم گژھن اَمی سۭتۍ ختم۔ اچھا، وٕچھِو، وۄنۍ کَرو بہٕ عرض، وٕنکیٚنَس چھِ یَتھ مُقامَس پٮ۪ٹھ کَرو أسۍ کَتھ۔ وٕنکیٚنَس چھِ تقریٖباً تیار، کُلۍ بٔڑۍ گٔمٕتۍ حظ، ٹماٹر تہِ چھِ، وانٛگن تہِ، اَلہٕ تہِ چھِ، لٲر تہِ چھِ، باقٕے ہاکھ تہٕ ہاکہٕ وٲنٛج تَتھ تہِ چھِ حظ۔ مےٚ ؤنۍ تو حظ، مُختٔلِف بٮ۪مارِ چھِ لَگان حظ، چھِنہٕ حظ تِم؟ تہٕ تَمہِ خٲطرٕ کیٛاہ چھُ کَرُن تہٕ کَم کَم بٮ۪مارِ چھِ لَگان حظ؟ ہاکَس تہِ چھِ، چوٗنٛکہِ اَتھ منٛز چھِ یِتھ پٲٹھۍ، اَہَن حظ، آ، بِلکُل۔ چوٗنٛکہِ زٔمیٖندار بوے چھِ، سُہ چھُ وَنان اَکثر، مےٚ ہسا گٔے رَے، رَے ہسا گوٚو۔ چوٗنٛکہِ سُہ چھُ آسان، اَتھ منٛز چھِ گژھان آلٹرنیریا بٕلایٹ چھِ گژھان، یا یہِ چھِ گژھان پوڈری مِلڈیوٗ چھِ گژھان یِمَن اَلَن لٲرَن منٛز۔ یہِ سُہ سفید سوٗر ہیوٗ چھُ آسان یِمَن پَنَس پٮ۪ٹھ۔ اَمہِ سۭتۍ کیٛاہ چھِ گژھان کٲم؟ اَمہِ سۭتۍ چھِ گژھان یِمو بٮ۪ماریو سۭتۍ اَمیُک فصلُک واریاہ پیداوار گژھان واریاہ کَم۔ اور اگر اَسہِ لَبنہٕ یی کُنہِ جایہِ یہِ سفید سوٗر آسہِ اَتھ پٮ۪ٹھ، اَتھ چھِ کَرٕنۍ کٲم، اَتھ چھِ سپرے اَکھ کَرُن، یعنی کہِ تَتھ چھِ وَنان فِلیوسِلازال۔ فِلیوسِلازال، یہِ چھُ اَکھ کیٚمِکَل۔ یہِ چھِ 10 لیٖٹرَن آبَس منٛز ترٛاوُن 2 ml۔ 2 ml 10 litre آب۔ 10 لیٖٹر آبَس منٛز، بِلکُل۔ اَمہِ سۭتۍ یہِ چھُ اَتھ سپرے کَرُن، اور یہِ چھُ شام کہِ ٹایمہٕ کَرُن سپرے۔ ٹھیٖک۔ کیٛازِکہِ دۄہلہِ چھِ آسان ٹیمپریچر واریاہ، اَمہِ سۭتۍ یُتھُے سپرے کرنہٕ سۭتۍ چھِ یہِ چھِ گژھان ڈِسِپیٹ۔ ٹھیٖک۔ ڈِسِپیٹ گوٚو، یُتھُے اَسہِ سپرے کوٚر، یہِ چھِ گژھان جلدی، مطلب، ختم گژھان اَمہِ پٮ۪ٹھ۔ اَمیُک اثر چھُنہٕ روزان زیادٕ۔ اہن حظ، آ، یہِ چھِ گژھان، آ۔ اس لیے کٔرِتھ شام کہِ ٹایمہٕ چھِ اَصٕل وقت، موزوٗن وقت أمِس سپرے کرنہٕ خٲطرٕ۔ شام کہِ ٹایمہٕ کرو أسۍ سپرے اور انشاء اللہ یِم تہِ بٮ۪مارِ، یِم لاوٕ بٮ۪مارِ، یِم گژھن اَمہِ سۭتۍ یِہُس گٔے واریاہ بٮ۪مارِ حظ، ہاکَس تہِ، ہاکہٕ مۄنٛجَن تہِ، یِتھَے پٲٹھۍ، مطلب، ٹماٹر چھِ یا وانٛگَن چھِ حظ تَتھ۔ تہٕ مےٚ ؤنۍ تو حظ، تَمہِ خٲطرٕ یہِ کیٛاہ وجہ کیٛاہ اوس تہٕ اَسہِ کیٛاہ پَزِ وٕنکیٚس حظ کَرُن؟ چوٗنٛکہِ مےٚ ووٚن گۄڈٕنیتھٕے، یُتھُے أسۍ کرٛاپِنٛگ پیٖریڈ سٹاٹ چھِ گژھان، یُتھُے أسۍ بیول وَونہٕ پٮ۪ٹھ یہِ فصل ہارویسٹ کرنَس تانٮ۪تھ، یہِ چھِ برابر اکھ سایکل آسان اَمہِ فصلُک۔ اَتھ چھِ برابر احتیاط کرُن کَتہِ پٮ۪ٹھ، بیول لگاونہٕ پٮ۪ٹھ اور برابر بیول یوٚتانٮ۪تھ یہِ فصل ہارویسٹ کرو۔ اہن حظ، آ۔ یہِ چھُنہٕ کہِ اَسہِ لگوو بیول تہٕ بس، اَتھ چھُنہٕ اَسہِ پتہٕ کیرٕے کرُن۔ پتہٕ چھِ باقٕے کلچرل پریکٹسز کرنہِ یِم ایڈاپٹ۔ یا مےٚ ووٚن ٲدۍ، کرٛاپ روٹیشن چھِ گۄڈٕنیتھٕے کرُن۔ یا اگر اَسہِ بیول آسہِ، یہِ چھُ سرٹیفایڈ یِم سورسو، رجسٹٲرڈ سورسو پٮ۪ٹھ اَسہِ اَنُن۔ چوٗنٛکہِ اگر نہٕ وۄنۍ رجسٹٲرڈ سورسو پٮ۪ٹھ ہیوٚک اَسہِ أنِتھ، عام طور چھِ زٔمیٖندار بایَن آسان پَننُے یُس گرِ بیول چھُ آسان، تِم چھِ سُے استعمال کران۔ اور اَتھ چھِ کہِ ساروی کھۄتہٕ اَصٕل طریٖقہٕ چھِ یِم بٮ۪مارِ کنٹرول کرنہٕ خٲطرٕ کہِ یُس یہِ بیول چھُ، اَتھ کرو أسۍ ٹرٛیٖٹمٮ۪نٛٹ دِمو أسۍ اَتھ۔ یا دِمو أسۍ، چوٗنٛکہِ یِم فنجِسایڈٕس چھِ کینٛہہ، کاربنڈیزم دِموس، یا ہٮ۪کو یِم مینکوزِب ہٮ۪کوس دِتھ۔ وۄنۍ اگر نہٕ اَسہِ یِم ایویلیبٕل ٲسۍ، یا أسۍ، چوٗنٛکہِ آز کل چھِ زیادٕ پَہنَس کران۔ نہ، نہ، تُہُنٛد کلام روٗد وٕنکیٚنَس، مطلب، وٕنکیٚنَس وَنو، وٕنکیٚنَس کیٛاہ خاص احتیاط، خاص ہدایات کیٛاہ چھِ سبزی وۄپداوَن وٲلۍ، اَتھ سُہ یہِ گَرِچ سُہ نرسری ٲسۍتَن، لۄکٹہِ لۄکٹہِ وِجٹیبٕل ٲسۍتَن، تہٕ تِم تہِ یا یِم زَن کارٕبار کَران، سبزی کارٕبار، تِہِنٛدِ خٲطرٕ خاص ہدایات۔ چوٗنٛکہِ أکِس زٔمیٖندار بٲیِس چھِ کنٹِنیوسلی، مطلب، مانِٹر کَرُن پَنُن کرٛاپ، اور اَتھ یہِ کَتھ سٹیجَس پٮ۪ٹھ آسہِ، اَتھ کانٛہہ تہِ ڈِزیٖز آسہِ، اَتھ چھِ چوٗنٛکہِ مٲہرَن سۭتۍ یہِ کنسلٹ کَرُن، چوٗنٛکہِ تِم دِن کینٛہہ رِکَمٮ۪نڈیشن، اَتھ کیٛاہ کیٛاہ دَوا چھِ چھَکُن، اور سُہ چھُ بالکل تٔتھۍ ٹایمَس پٮ۪ٹھ چھَکُن۔ اس لیے کَرِ فارمَر سٕنٛز کنٹِنیوس مانِٹرِنٛگ اَمہِ، مطلب، فصلَس۔ پَنٕنۍ فصل۔ آ، پنٛنِس فصلَس۔ یَتھ سۭتۍ أمِس خواب وابستہٕ چھِ اور آسان۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ تہِ، چوٗنٛکہِ یُس یہِ بیول چھُ آسان، ساروی کھۄتہٕ یہِ ہیٚلدی تھاونہٕ خٲطرٕ، یہِ چھُ ساروی کھۄتہٕ زیادٕ ضروٗری۔ اور بیول اوس ہیٚلدی، سون کرٛاپ آسہِ اَصٕل ہیٚلدی، سون کرٛاپ آسہِ اَصٕل کہِ یہِ کَرِ ہارویسٹ اَصٕل پٲٹھۍ، أمۍ سُنٛد اَمیُک پیداوار آسہِ اَصٕل اور نتیٖجہٕ نیرِ کہِ بھرپوٗر۔ اہن حظ، آ، بِلکُل۔ مُدثر صٲب، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ دوستو، پَزر چھُ یہِ زِ خواب پوٗرٕ کرنہٕ خٲطرٕ چھِ محنت کرٕنۍ، تہٕ ییٚلہِ أسۍ محنت کرو، بھرپوٗر محنت کرو تہٕ مٲہرانہٕ مشورٕ قبوٗل کرو، أسۍ آسو ترقی یافتہٕ کٔمِلۍ۔ اجازت دِیِو، خدا حافظ۔ دوستو، اَسہِ چھِ وۄمید کہِ تۄہہِ آسہِ سون أزیُک پروگرام پسنٛد آمُت۔ أتھۍ سۭتۍ ووت سانہِ أزکہِ پروگرامُک وق تہِ اَنٛد۔ انشاء اللہ تعالیٰ کرو آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام دِیِو اجازت۔ السلام علیکم۔ Corona virus جیسی۔